اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ ٹاٹھیو بچو، آز اوسمو مےٚ تۄہہِ ووٚنمُت کہِ بہٕ ہسا رٹہٕ تۄہہِ کمیونٹی کلاس، مگر بدقسمتی سان آو نہٕ کٕہٕنۍ تہِ بچہٕ سکوٗلس پٮ۪ٹھ، یعنی کہِ تَتھ جایہِ، ییٚمہِ جایہِ أسۍ کمیونٹی کلاس ٲسۍ رٹان۔ تہٕ پتہٕ سوٗنٛچ مےٚ، نہ، تُہُنٛد وقت تہِ کرو نہٕ ضایع کینٛہہ، چلو وۄنۍ ہسا پرناوو بہٕ تۄہہِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ بہٕ آف لاین پرناوان، آز ہسا پرناوو بہٕ تۄہہِ بیٚیہِ آف لاین طریٖقس منٛز۔ گوٚبریو، اوترٕ پرِ اَسہِ سُہ یہِ وَنٮ۪م تی کر، تہٕ یوٚتانٮ۪تھ پَریو اَسہِ اوترٕ سبق، آز پرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ یہِ بوٗزِتھ ووٚننَس پٔژھۍ لٔوۍ، "ہتو چاریا، ژےٚ چھے نہ پَیی، چون مٲلِک مور میٲنۍ سٕہہ بادشاہن کر تام؟ ژٕ چھُکھ وُنہِ آزاد، یہِ ژٕ یژھکھ تہِ کرکھ۔ روز تہٕ خۄش تہٕ پکھ مےٚ سۭتۍ۔" دَپان گوٚبریو، دَپان اَمہِ جایہِ ووٚتھ پٔژھۍ لوٚو، ووٚنُن أمِس ووٗنٛٹِس، دوٚپُس، "ہتا چاریا، چون یُس مٲلِک اوس، چون یُس یہِ بادشاہ اوس یا مٲلِک اوس، سُہ ہا مور میٲنۍ بادشاہن، یعنی کہِ کٔمۍ سٕہن، سُہ ہا مور تٔمۍ کر تام؟ ژٕ ہا گژھ تہٕ وٕنکیٚنَس خۄش، ژٕ ہا چھُکھ وۄنۍ آزاد، یہِ ژٕ یژھکھ تہِ کر۔" ٲخٕر تہٕ ووت پٔژھۍ لوٚو ووٗنٛٹ ہٮ۪تھ پننِس بادشاہس نِش۔ دوٚپنس، "بادشاہ سلامت، ییٚمِس ونان ووٗنٛٹ، کھٔسۍتوس تہٕ پٔکۍتو پنُن جنگل کُن واپس۔" دۄہ ووٚتھ خرسہٕ، ووٚنُن ٲخرس کار یہِ ووٗنٛٹ کٔمِس نِش؟ پننِس بادشاہس، یعنی کہِ سٕہس نِش۔ ووٚننس، "بادشاہ صٲب، تُہۍ کھٔسۍتو ییٚمِس ووٗنٛٹس سوارِ، پٔکۍتو پننِس جنگلسٕے کُن۔" ٹھیٖک چھا گوٚبرا؟ سُہ گوٚو خۄش تہٕ ووٗنٛٹس کھٔسِتھ ووت واپس جنگلس منٛز پننہِ گۄپھِ نِش۔ دَپان، یہِ سٕہہ ہسا گوٚو خۄش، یہِ کھوٚت گوٚبریو أمِس ووٗنٛٹس سوارِ، ووت أتھۍ جنگلس منٛز، تٔتھۍ جایہِ، ییٚمہِ جایہِ تٔمِس گۄپھٕ ٲس۔ تِمن ٲس بۄچھِ لٔجمٕژ۔ دربٲرۍ ٲسۍ سونٛچان زِ وۄنۍ کھیٚیہِ سُہ ووٗنٛٹس۔ دَپان، یِمن ہسا ٲس لٔجمٕژ بۄچھِ۔ کٔمِس کٔمِس گوٚبرو؟ ییٚمِس خرسَس، کاوَس تہٕ پٔژھۍ لٔوِس، بیٚیہِ اوس أمِس سٕہس لٔجمٕژ۔ تہٕ أمِس ٲس دَپان، یِم ٲسۍ سونٛچان، ہے، ووٗنٛٹ مارِ وۄنۍ ییٚمِس، یا سٕہہ مارِ وۄنۍ ییٚمِس ووٗنٛٹس، أتی کھٮ۪مو أسۍ أمۍ سُنٛد ماز۔ سٕہس تہِ تگہِ بوزُن زِ یِم کیٛاہ چھِ سونٛچان۔ سٕہس تہِ لگہِ پتہ کہِ یِمن کیٛاہ اوس اصلی سونٛچ، یعنی کہِ یِمن کیٛاہ اوس سونٛچ کہِ أسۍ کھٮ۪مو ووٗنٛٹ، یعنی کہِ سٲری کھٮ۪مو ماز۔ تٔمۍ ووٚن ووٗنٛٹس، "ووٗنٛٹا، بہٕ چھُس چون مشکوٗر، ژےٚ بچووُتھ میون زُو ریگِستان کہِ تژرٕ نِش۔" دَپان، یہِ ووٗنٛٹ ووٚتھ، ووٚن أمِس، یہِ سٕہہ ووٚتھ، ووٚن أمِس ووٗنٛٹس، "ہتا ووٗنٛٹا، بہٕ ہا چھُس چون سخ مشکوٗر، کیٛازِ کہِ ژےٚ ہا بچووُتھ میون پان کَمہِ نِش؟ ییٚمہِ ریگِستان چہِ تژرٕ نِش، ییٚمہِ ریگِستان کہِ گرمہٕ نِش۔ چٲنۍ رٲچھ چھِ أزۍ پٮ۪ٹھ میانہِ مٹہِ۔" دوٚپُس، وۄنۍ چٲنۍ رٲچھ کَرٕنۍ، چٲنۍ حِفاظت کَرٕنۍ ہا چھِ أزۍ پٮ۪ٹھ میانہِ مٹہِ۔ یہِ ؤنِتھ کوٚرُن ہُمن ترٛٮ۪ن گرٛار، "فوراً أنِو مےٚ کیُتھ کھٮ۪ن۔" دوٚپ، یہِ ؤنِتھٕے کوٚرُن ہُمن ترٛٮ۪ن، کوٚرُن کٔمِس کٔمِس؟ پٔژھۍ لٔوِس، کاوَس، خرسَس۔ دوٚپ، "جلدی نیٖرِو، مےٚ خٲطرٕ أنِو کینٛہہ کھٮ۪ن، مےٚ چھُ لٔجمٕژ بۄچھِ۔" کٔمۍ ووٚنُکھ؟ سٕہن۔ کاو، پٔژھۍ لوٚو تہٕ خرسہٕ گٔے مایوٗس۔ تِم درٛاے کھوٗژِتھ أکِس جایہِ بِہِتھ کوٚرُکھ مشورٕ۔ دَپان، کاو، پٔژھۍ لوٚو تہٕ خرسہٕ، ییٚلہِ یِمن روو، دَپان، یِم ہسا کھوٗژۍ، بیٚیہِ گٔے دوٗر پَہنَس، بیٖٹھۍ أکِس جایہِ، دَپان، اَتہِ کوٚرُکھ یِمو مشورٕ پانہٕ ؤنۍ۔ أسۍ کَرو تِژھ کانٛہہ چال زِ ووٗنٛٹ کَرِ پانَے پَنُن پان سٕہس کھٮ۪نہٕ باپتھ پیش۔ دوٚپُس، ہے وارٕ، أسۍ کَرو تِژھ کانٛہہ چالا کہِ یُس سُہ ووٗنٛٹ چھُ، یہِ ہسا وَنہِ سٕہس پانَے، وَلہٕ سا کھےٚ سا ژٕ مےٚ۔ یہِ فٲصلہٕ نِتھ وٲتۍ تِم پننِس بادشاہس نِش تہٕ دوٚپنس، ووٚننس، دوٚپُن، گوٚبریو، یِہوٚے فٲصلہٕ نیوٗ یِمو، دوٚپُن، وٲتۍ أمِس بیٚیہِ پننِس بادشاہس نِش۔ کٔمِس بادشاہس نِش؟ سٕہس نِش۔ تہٕ ووٚنہس، بادشاہ سلامت، اَسہِ گوٚو نہٕ کُنہِ تہِ کانٛہہ شکارا نظرِ۔ دوٚپُس، ہے بادشاہ سلامت، أسۍ حظ پھیرِ اَتھ جنگلس سٲرسٕے، اَسہِ گوٚو نہٕ کُنہِ تہِ کانٛہہ شکار نظرِ۔ چھا حظ ٹھیٖک؟ چلو گوٚبریو، آز پَرو أسۍ یُتُے، صُبحَس پَرو أسۍ یوٚتَن ییٚمہِ برٛونٛہہ کُن۔ چھا سا گوٚبریو ٹھیٖک؟ چلو بِہِو تُہۍ خۄدایَس حوالہٕ، خۄدا صٲب کٔرِنو پَنٕنۍ حِفاظت۔ خدا حافظ۔